السلام علیکم فرٛٮ۪نٛڈٕز، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ آز ہیٚچھناوہو تۄہہِ بہٕ تِلَس کِتھ پٲٹھۍ چھِ پرٛٮ۪س کَران۔ یِتھ پٲٹھۍ ٲسۍزیو نہٕ پرٛٮ۪س کَران کینٛہہ تِلَس، ڈایریکٹ چھِنہٕ پرٛٮ۪س کَرٕنۍ کینٛہہ۔ اَتھ چھُ تھاوُن موٚٹ کپُر تَلہٕ، پَتہٕ چھِ کَرٕنۍ پرٛٮ۪س تھوڑا دَبٲیِتھ۔ نالَس ہٮ۪کو نہٕ أنٛدٕرۍ کٔرِتھ أسۍ کینٛہہ، اَتھ چھُ پٮ۪ٹھٕ تھاوُن کپُر۔ أسۍ اگر ڈایریکٹ کَرو پرٛٮ۪س، تَمہِ سۭتۍ چھِ شاین گژھان کم تِلَس، اس لیے چھُنہٕ ڈایریکٹ آسان کَرُن کینٛہہ۔ گوٚو یہِ پٕلین۔